حضراتو، غش کوٚر بیمارِ کربلاہن، غش کوٚر بیمارِ کربلاہن۔ ییٚلہِ سوال کوٚرُس محبن، آقا مےٚ ؤنِو نا سخت تریٖن مصیبت کیٛاہ؟ فرموو آقن بیمارِ کربلا، ترٛیٚیہِ پھِرِ فرماویس امامو، حضراتو، ودان چھُ بیمارِ کربلا، ترٛیٚیہِ پھِرِ فرماویس امامو، خدایا، بیمارن بخش شفا۔ بیمارا چھا کانٛہہ؟ کیٛاہ ووٚن بیمارِ کربلا؟ ودان شام، شام، شام۔ اے بیمارِ کربلاہس پیوٚو یاد علی اکبر، بیمارِ کربلاہس پیوٚو یاد حضرت عباس۔ ودان شام، شام، شام۔ صبر کٔرِو نا، صبر کٔرِو، بس۔ کیٛاہ اوس یاد پٮ۪وان بیمارِ کربلا؟ آ خدایا، تیُتھ اوس شام کیو ظلمو جہانے گوٚٹ کوٚرمُت۔ ہاے ہاے مشرومُت میدان چھُ کربلا۔ صلی اللہ۔